حدیث قدسی چھُ شٲہد، حدیث قدسی چھُ تتھ ونان، یُس تہجد تہِ پرِ، نوافل تہِ پرِ، اشراق تہِ پرِ، سنتن ہٕنٛز پابندی تہِ کرِ، أمِس چھُ زیادٕ قرب گژھان کسُن حٲصِل؟ ذاتِ پاکِ حضرت اللہ۔ اور ییٚمِس زیادٕ قرب حٲصِل چھُ گژھان، أمۍ سٕے مُتعلق چھُ فرماوان ذاتِ پاکِ حضرت اللہ۔ دپان، ییٚلہِ یہِ نوافل کیو ذٔریعہٕ میون قرب چھُ حٲصِل کران، یہِ چھُ تقواہس منٛز اعلیٰ مقامس پٮ۪ٹھ واتان، بہٕ چھُس أمۍ سٕنٛز کیٛاہ بنان؟ أچھ۔ حدیث قدسی ہے، میں اس کی آنکھ بن جاتا ہوں۔ پتہٕ کوٚر بیٚکِس جایہِ حدیثن وضاحت، دوٚپُن، اتقوا اللہ فراست المؤمن۔ فرمووُن، تُہۍ ٲسۍزیو مومنہِ سٕنٛز نظرِ ڈران، کھۄژان، کیازِ یہِ نظر چھُنہٕ وۄنۍ عام نظر روزان کینٛہہ۔ أمِن أچھن پٮ۪ٹھ چھُ کنٹرول کسُن؟ ذاتِ پاکِ حضرت اللہ۔ یہ راتوں میں اٹھ کر اس نے ٹھنڈے پانی سے وضو کر کے تہجد ادا کیا اور اللہ کے بارگاہ میں اپنے دامن کو پھیلایا۔ اللہ نے کہا، ول یِمن أچھن پٮ۪ٹھ کرٕ بہٕ کنٹرول پانے۔ کٔمۍ سُنٛد کنٹرول؟ ذاتِ پاکِ حضرت اللہ۔ یِم أچھ چھنہٕ وۄنۍ گۄناہ کران، کیازِ یِم کٔمۍ سٕنٛدِس کنٹرولس منٛز؟ ذاتِ پاکِ حضرت اللہ۔ بلکہِ یہِ چھُ الگ موضوع۔ اعمالو اعتبار یُس ییٖژاہ انسان چھُ محنت کران، تٔمِس چھُ تیوٗت رتبہٕ بڑان، تٔمِس چھُ تیوٗت مقام بڑان۔ حدیث پاکٕکۍ الفاظ چھِ، فرموو جناب رسول اکرم صلی اللہ علیہ وسلم۔ فرمووُن، یُس یہِ چھُ آسان محنت کرن وول اعمالن منٛز زیادٕ، میں اس کے آنکھیں بن جاتا ہوں۔ فرموو آگے، فرمووُن، دپان، بہٕ چھُس اتھٕ بنان۔ کیٛاہ چھُ بنان؟ اتھٕ۔ پتہٕ چھُنہٕ مومنہٕ سٕنٛدِ اتھٕ سۭتۍ چھُنہٕ بیٚکِس تکلیف واتان کینٛہہ۔ ہمیں غور کرنا ہے، اَسہِ چھُ محاسبہٕ کرُن۔ فرموو، یُس یہِ مومن چھُ آسان، یُس اللہ تعالیٰ ہس نزدیٖک چھُ آسان، یُس اللہ تعالیٰ سُنٛد محبوب بنٛدٕ چھُ آسان، تٔمۍ سُنٛد یہِ اتھٕ چھُنہٕ غیر شرعی وۄتھان کینٛہہ۔ تٔمۍ سُنٛد اتھٕ چھُنہٕ یہِ غیر شرعی کٲم کران، تٔمۍ سُنٛد یہِ اتھٕ چھُنہٕ رشوت رٹان، تٔمۍ سُنٛد یہِ اتھٕ چھُنہٕ سوٗدی کاروبار کران، بلکہِ تٔمۍ سُنٛد یہِ اتھٕ چھُ کسٕنۍ مُطابق پتہٕ چلان؟ ذاتِ پاکِ حضرت اللہ جل شانہ۔ فرموو، یہِ اتھٕ سۭتۍ یُس کٲم یہِ کران چھُ، یہِ کٲم تہِ چھِ أمۍ سٕنٛدِ خٲطرٕ کیٛاہ بنان؟ عبادت۔ میانیو بزرگو دوستو، اعمالن اعتبار یُس یہِ، چاہے أسۍ فرض اگر پرو، أسۍ چھِ پران فرض، مثال مےٚ کوٚر عرض، فرض اگر ترٛاوو، یہِ کیٛاہ، اگر یہِ انکار کرِ فرضس، یہِ کیٛاہ گژھِ؟ کٲفر۔ کیٛاہ گژھِ؟ کٲفر۔ کٲفر۔ وۄنۍ اگر أمۍ کُنہِ وِزِ فرض ترٛوو، یہِ چھُنہٕ کٲفر گژھان کینٛہہ، مگر یہِ چھُ گُناہِ کبیٖرُک کیٛاہ گژھان؟ مرتکب۔ مگر ییٚلہِ انسان دُنیاوی لیولہِ پٮ۪ٹھ، کیٛاہ، ییٚلہِ یہِ گژھان، سکوٗل چھِ أسۍ پران، أسۍ چھِ سکوٗل ییٚلہِ گژھان چھِ أسۍ، ییٚلہِ أسۍ بُنمہِ کلاس پٮ۪ٹھ LKG، UKG، first, second, third, یِم بُنِم کلاس چھُ، ییٚلہِ یِمن ہٕنٛز بُنیاد کیٛاہ چھُ آسان بنیمٕژ؟ مضبوٗط چھِ آسان بنیمٕژ۔ آگے کلاسز یِم چھُ آسان، پتہٕ چھُ یونیورسٹی تام واتان، أمِس چھُنہٕ کٕہٕنۍ تہِ رُکاوٹ یِوان کینٛہہ۔ یِتھے پٲٹھۍ ییٚلہِ انسان مستحبس پٮ۪ٹھ چھُ عمل کران، سُنتس پٮ۪ٹھ چھُ عمل کران، أمِس چھُنہٕ کٕہٕنۍ تہِ مُشکِل گژھان فرضس پٮ۪ٹھ عمل کرٕنۍ۔ یِتھ پٲٹھۍ سمجھاو، یہِ کیٛازِ پیوٚو مےٚ؟ نمازِ تراویح پرٕنۍ چھُ سُنت۔ کیٛاہ چھُ پرٕنۍ؟ سُنت۔ آز چھِ أسۍ وٕچھان، تراویح پرٕنۍ چھِ سُنت، چھِنہٕ حظ پرٕنۍ؟ سُنت موکدہ، سُنت موکدہ۔ مثال کے طور پر، یہِ حضور صلی اللہ علیہ وسلمو کٔر یہِ ادا، کٔرٕکھ نہٕ حظ ادا؟ آز چھِ تراویح مُتعلق فرموو جناب رسول اکرم صلی اللہ علیہ وسلم۔ فرمووُکھ، من قام، فرمووُکھ، یِمو رمضانس منٛز قیام کوٚر۔ کیٛاہ کوٚر؟ قیام۔ قیام سۭتۍ گوٚو مُراد یِمو نمازِ تراویح پٔر۔ ایمانا و احتسابا غفر له ما تقدم من ذنبه۔ یِم رمضان المبارکس اندر نمازِ تراویح چھُ ادا کران، قیام اللیل چھُ کران، رب ذوالجلال چھُ تٔمِس تراویح ہٕنٛدۍ برکت تِہنٛدٮ۪ن سارنٕے ہٕنٛدۍ پٔتمٮ۪ن گُناہن کیٛاہ کران؟ مغفرت۔ مگر بدقسمتی، أسۍ چھِ یہِ تراویح نماز تہِ کیٛاہ سمجھان؟ ہلکہٕ۔ بلکہ ذہن نشین تھاوو یہِ کتھ۔ اگر أسۍ یہِ بار بار یہِ نمازِ تراویح ترک کرو، کُنہِ وِزِ اگر عذر آسہِ، یِتھ پٲٹھۍ زن حدیثو سۭتۍ چھِ ثٲبت، حضور صلی اللہ علیہ وسلمو کوٚر یہِ ترٛٮ۪ن دۄہن ادا۔ کٔژن دۄہن؟ ترٛٮ۪ن دۄہن۔ ترٛٮ۪ن دۄہن ییٚلہِ ادا کٔر، ژوٗرمہِ دۄہ چھِ پراران حضرات صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ مگر حضور صلی اللہ علیہ وسلم اوٚن نہٕ تشریف، یوٚتام فجرُک وقت ووت۔ کوٗتاہ ووت؟ فجر۔ فجرُک وقت ییٚلہِ ووت، حضور صلی اللہ علیہ وسلم ژاے اندر مسجد پاکس اندر۔ فرماوان صحابن ٲس خوشی گژھان، اللہ، یِم ٲس آے۔ نام اوس محمد رسول اللہ۔ رسول اللہ، یِم ٲسۍ بے تاب گژھان اگر نہٕ یِم رویے والضحیٰ وٕچھان۔ کینٛہہ۔ یِم ییٚلہِ والضحیٰ رویس کُن نظر ٲسۍ ترٛاوان، اگر یِمن دُنیٲوی کانٛہہ تہِ تکلیٖف اوس آسان، یہِ تکلیٖف کیٛاہ اوس گژھان؟ دوٗر۔ فرموو، ییٚلہِ حضوٗر ژاے اندر نمازِ تراویح خٲطرٕ، کوٚر سوال حضرات صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین، فداک امی یا رسول اللہ، سون مول موج ٲسِن حض قربان یا رسول اللہ، تۄہہِ نہ حض اوٚنوٕ نہٕ تشریٖف کِہیٖنۍ، أسۍ حض ٲسۍ منتظر۔ فرمونُکھ میانیو صحابو، اللہ اکبر، اُمتہٕ خٲطرٕ اوس محسن، اُمتہٕ خٲطرٕ اوس شفیق، اُمتہٕ خٲطرٕ اوس رفیق حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، مےٚ دوٚپ میانیو صحابو، اگر بہٕ ژوٗرمہِ دۄہ تہِ تشریٖف اَنہٕ ہا، کیٛاہ اَنہٕ ہا؟ ژوٗرمہِ دۄہ۔ ژوٗرمہِ دۄہ تہِ تشریٖف اَنہٕ ہا، مےٚ دوٚپ خبر یہِ نمازِ تراویح ما بنہِ تُہنٛدِ خٲطرٕ فرض۔ فرض۔ اسی چیز کو ہم نے رٹ لگایا ہے کہ حضورو فرمو، مےٚ دوٚپ یہِ ما بنہِ تُہنٛدِ خٲطرٕ فرض، مگر یہ چیز یاد رکھو، اتھ تراویح چھُ نسبت براہ راست محمد رسول اللہ صلی اللہ علیہ وسلم۔ اس تراویح کو ادا کیے جناب محمد رسول اللہ۔ فرمو، مےٚ دوٚپ یہِ ما بنہِ تُہنٛدِ خٲطرٕ فرض۔ فرض۔ اس لیے کتھ درجس روز یہِ؟ سنت کِس درجس۔ یہِ سلسلہٕ روٗد جٲری کس سٕنٛدِس دورِ مبارکس تام؟ حضرت ابا بکر صدیق۔ صدیق رضی اللہ تعالیٰ عنہس تام۔ ییٚتہِ چھِ زٕ دارالعلوم آمٕتۍ، ییٚمہِ برونٛٹھ تہِ اوس دارالعلوم آمُت حض، تِمو تہِ چھُ اعلان کوٚرمُت۔ تہٕ بہرحال صفن منٛز وۄتھن تہٕ پتہٕ ڈسٹربیوٗٹ کرو۔ ییٚتہِ چھُ اَسہِ دارالعلوم شمس الاسلام ماگام پٮ۪ٹھ آمُت سفیٖر حض، ییٚتہِ چھُ ہمسایہِ دارالعلوم، تہٕ بیٛاکھ دارالعلوم چھُ اَسہِ آرم پورہ پٮ۪ٹھ ییٚتہِ سفیٖر، تِمُک تہِ آمُت حض۔ تہٕ انشاءاللہ وۄنۍ یِتھ پٲٹھۍ تۄہہِ مُنٲسِب سمجھِ انتظامیہ، کِتھ پٲٹھۍ کرن اہلِ خٲطرٕ ڈسٹربیوٗٹ، تہٕ میانہِ کھۄتہٕ چھُ بہتر انتظامیہ زانان۔ تہٕ بہرحال آز چھُ رمضان المبارک کہِ مبارک ایام چلان، یِمن منٛز چھُ یِم مدارس اسلامیہ وقتاً فوقتاً سٲنِس خدمتس منٛز حٲضِر گژھان۔ اَسہِ پزِ یِمن ادارن ہُنٛد خیال تھاوُن، وقتاً وقتاً یِمن کرو مدد، یَس یوٗتاہ توفیٖق آسہِ۔ انشاءاللہ موجوٗدہ دورس منٛز چھُ اَسہِ انتہٲیی ضروٗرت یِم ادارٕ پنٕنۍ مضبوٗط بناوٕنۍ، تاکہِ یُس تہِ وٕنکیٚنس مغربی چال چھُ، سُہ چھُ کوٗشِش یہِ مدارس اسلامیہ کروکھ أسۍ کمزور، کیازِ ہر دورس منٛز چھُ ملت اسلامیہُک ساروِیو کھۄتہٕ بوٚڑ سرمایہِ روٗدمُت، تِم گٔے مدارس، کیازِ یِمویو مدارسو منٛز چھِ تِم، یہِ حض یہِ، نیران، تِم فولاد چھُ نیران، یِم معاشرس اندر واقعی تِم انقلاب چھُ انان معاشرس اندر، یِم خرافات چھِ آسان، تِمن ہُنٛد وٲحد ذٔریعہٕ یِم خاتمہٕ کران چھُ، سُہ چھُ علماء کرام۔ ہر دورس منٛز، ہر دورس منٛز چھُ علماء کرام محنت کٔرمٕژ، اس لیے اَسہِ پزِ یِمن ہُنٛد خیال۔ بہٕ اوسُس عرض کران کہِ حضور صلی اللہ علیہ وسلمو فرمو، مےٚ اوٚن نہٕ ژوٗرمہِ دۄہ توے تشریٖف کہِ مےٚ دوٚپ یہِ تراویح ما کیٛاہ بنہِ تۄہہِ پٮ۪ٹھ فرض۔ مگر یاد تھاوو، اَسہِ چھُنہٕ کران سوال جوانس، مولوی صٲب، یہِ نہ حض چھُنہٕ فرض کینٛہہ، یہِ حض چھُ سُنت۔ مگر تٔمِس جوانس کرٕ بہٕ یاد، ییٚلہِ یہِ سُنتس پٮ۪ٹھ عمل کرِ، سُنتس پٮ۪ٹھ پابندی سان کاربند روزِ، پگاہ ییٚلہِ تٔمِس فرض آسہِ ادا کرُن، تٔمِس گژھِ نہٕ فرضس پٮ۪ٹھ عمل کرٕنۍ دُشوار۔ اگر سُہ سُنت ترک کرنُک عادی بنیو، کُنہِ وِزِ چھُ پتہٕ سُہ ییٚمیُک عادی بنان، سُہ چھُ نماز تہِ ترٛاونہٕ۔ صف کرو درست انشاءاللہ۔ منٛزباگ چھُ جاے، نیٚبرۍ کِنۍ چھُ۔ فرماوان، سُہ چھُ سُہ فرض ترٛاونُک تہِ پتہٕ عٲدی بنان، ییٚلہِ سُہ مُستحبس پٮ۪ٹھ۔ اس لیے ییٚلہِ ابو بکر صدیق سُنٛد زمانہِ مبارک آو، یہِ سلسلہٕ روٗد جٲری۔ وۄنۍ آو زمانہِ مبارک حضرت فاروق اعظم رضی اللہ تعالیٰ، خلیفہ، یس متعلق فرمو جناب رسول اکرم، فرمو، اگر اسہِ پتہٕ کانٛہہ نبی آسہِ، سُہ کُس آسہِ؟ حضرت فاروق اعظم رضی اللہ۔ یِہوٚے فاروق اعظم رضی اللہ تعالیٰ عنہ سٕنٛز خلافت ییٚلہِ آیہِ، نماز چھُ پران، تراویح چھُ پران، مگر وُنہِ چھُنہٕ اَمیُک نفاذ با جماعت چھُنہٕ یہِ قٲیِم یِوان کرنہٕ۔ کینٛہہ۔ تنہٲیی منٛز چھُ پران، الگ الگ گروپ چھُ پران، کانٛہہ چھُ پران ہوٚت، کانٛہہ چھُ پران ہوٚت کوٗنس، کانٛہہ چھُ پران ہوٚت کوٗنس۔ فاروق اعظمن دوٚپ، یہِ چھُنہٕ ٹھیٖک۔ فاروق اعظم مثال، کانٛہہ انتظامیہ چھُ مسجد پاکس منٛز آسان، اکھ انتظامیہ چھُ اَکہِ رنٛگہٕ انتظام کران، بیٛاکھ چھُ کران بیٚکہِ رنٛگہٕ انتظام، مگر پرٛٮ۪تھ کُنہِ مقصد چھُ آسان یتھ مسجد پاکس کیٛاہ گژھِ گژھٕنۍ؟ وسعت۔ کانٛہہ چھُ پننی انداز کران، پنُن پنُن طریٖقہ کار چھُ آسان۔ اس لیے فاروق اعظم سُنٛد دورِ مبارک آو، أمۍ وُچھ تنہٲیی منٛز یِم تراویح پران، دوٚپُن، نہ، چھُنہ صلاح، یِم کروکھ أکسٕے جایہِ جمع، یِم کروکھ أکسٕے جایہِ جمع، باضٲبطہٕ کروکھ جماعت قٲیِم۔ فرماو فاروق اعظم رضی اللہ تعالیٰ عنہ کوٚر اکھ قاری قرآن قٲیِم، مقرر۔ کیٛاہ کوٚرُن؟ قاری۔ توے چھِ أسۍ رمضان المبارکس منٛز الحمدللہ واریاہن مساجدن منٛز تلاوت گژھان۔ کیٛاہ چھِ گژھان؟ گژھان؟ تِلاوت۔ قرآنی تراویح بوزنہٕ یِوان، یہِ چھُ سُنت مؤکدہ۔ حافظ صٲب قرآن بوزناوان۔ مےٚ کوٚر پٔتمہِ لٹہِ تہِ عرض، یوٗتاہ قرآن پرن وٲلِس چھُ ثواب، تیوٗت چھُ قرآن بوزن وٲلِس ثواب۔ امہِ کِس رحمتس برکتس چھِ تِم تہِ اُمیدوار گژھان۔ فرماوان، ییٚلہِ فاروق اعظمن کوٚر، أمۍ کوٚر اکھ قاری قرآن مقرر۔ توے چھُ امامت کے لیے شرط، ییٚتہِ درٛاو نُقطہٕ اکھ کہِ امامت کے لیے شرط ہے اس کا قرآن ہونا درست ہے۔ تٔمِس گژھِ آسُن قرآن درست، سُہ گژھِ صحیح تلفظ سان قرآن ہٮ۪کُن پٔرِتھ، سُے چھُ قابلِ امام آسان۔ فرماوان، أمۍ ییٚلہِ کوٚر، أمِس قاریَس اوس ناو حضرت ابی بن کعب رضی اللہ تعالیٰ عنہ۔ فرماو، یِمو کوٚر یہِ مقرر، فرماو، باضٲبطہٕ آیہِ نمازِ تراویح کیٛاہ کرنہٕ؟ جماعت کٔر۔ مگر کٔژ رکٲژ؟ 20۔ کٔژ رکٲژ؟ 20 رکٲژ آیہِ پرناونہٕ حضرت فاروق اعظم سٕنٛدِس دورِ مبارکس منٛز۔ اور یہِ سلسلہٕ روٗد برابر جٲری وُنیُک تام، بلکہِ سون مرکز چھُ کتہِ پٮ۪ٹھ؟ أسۍ چھِ مرکز پنُن مانان مکۃ المکرمہ۔ آج بھی آپ جاؤ مکۃ المکرمہ، مسجد حرام، مسجد نبوی شریف، وہاں پر آج بھی نماز تراویح کٔژ رکٲژ چھِ یِوان پرنہٕ؟ 20۔ کیوں؟ کہ حضورو فرمو کہ ماہ رمضان المبارک چھُ سُہ عظیم رٮ۪تھ، سیزنُک رٮ۪تھ، یتھ رٮ۪تس اگر أسۍ تراویح نفل نِمو، کیٛاہ نِمو؟ نفل۔ تراویح چھُ نفل، نفل میٖنز گژھِ زٲیِد عمل کرٕنۍ۔ فرمووُکھ، یُس یتھ رٮ۪تس نفل ادا کران چھُ، تٔمِس چھُ کمیُک ثواب میلان؟ فرضُک ثواب۔ اللہ اکبر۔ میرے عزیزو، فرمووُکھ، یُس یتھ رٮ۪تس اکھ فرض چھُ ادا کران، تٔمِس چھُ ستن فرضن ہُنٛد ثواب میلان۔ میرے عزیزو، اگر وۄنۍ کُنہِ وِزِ عذر آسہِ، پریشٲنی آسہِ، تٔمِس چھُ قرآن، یُس مےٚ آیت کٔر تلاوت، قرآن کیٛاہ وَنان؟ یرید اللہ بکم الیسر ولا یرید بکم العسر۔ رب ذوالجلال چھُنہٕ تۄہہِ پٮ۪ٹھ سختی یژھان کینٛہہ۔ رب ذوالجلال چھُنہٕ تۄہہِ پٮ۪ٹھ ظُلم یژھان کینٛہہ۔ بلکہِ رب ذوالجلال چھُ تۄہہِ پٮ۪ٹھ کیٛاہ یژھان؟ آسٲنی یژھان۔ رب ذوالجلال چھُ تۄہہِ پٮ۪ٹھ کیٛاہ یژھان؟ سہوٗلیت یژھان۔ اگر تُہۍ کُنہِ وِزِ بٮ۪مار چھُو، اگر تۄہہِ کانٛہہ عذر چھُو، تتھ صوٗرتس منٛز چھُ گُنجٲیِش، مگر بیٛاکھ انسان گوٚو جان بوٗجھ کر چھُ یہِ عمل کران، أمِس شخصس چھُ پننِس پانس پٮ۪ٹھ محاسبہٕ کرُن۔ کیٛاہ پزِ؟ محاسبہٕ۔ أمِس چھُ محاسبہٕ کرُن، بار بار سُنت ترک کرُن، بار بار فرض ترک کرُن۔ یہِ شخص چھُ گُناہِ کبیٖرُک مرتکب گژھان اور ییٚمِس شخصس پٮ۪ٹھ چھُ لازم بنان أمِس شخصس کیٛاہ چھُ کرُن؟ توبہٕ کرُن۔ بلکہِ یُس شیطٲنی وسواس آسان، یہِ چھُ مغربی چال۔ مےٚ کوٚر نا وٕنۍ عرض تۄہہِ، یِتھ پٲٹھۍ جمعہ نماز تہٕ عام نمازن گوٚو کانٛہہ فرق روٗز نہٕ۔ جمعہ نماز تہِ چھِ أسۍ عام نمازٕے باسان، عام نماز تہٕ جمعہ نماز چھُ فرق۔ جمعہ نماز چھُ خاص نماز، یتھ جمعۃ المبارکس آو وننہٕ سید الایام، تمام دۄہن ہُنٛد سردار چھُ جمعۃ المبارک۔ یتھ جمعۃ المبارکس فرموو جناب رسول اکرمن، فرموون جمعۃ المبارک چھُ مومنن ہٕنٛدِ خٲطرٕ عید۔ اس لیے میانہِ عزیزو، توے چھُ رمضان المبارکس منٛز کینٛہہ عبادت اسہِ زٲیِد پٮ۪وان کرٕنۍ۔ کیٛاہ چھِ پٮ۪وان کرٕنۍ؟ زٲیِد۔ یِمن منٛز چھِ پٮ۪وان اکھ عمل کرٕنۍ، زٲیِد عمل کیٛاہ؟ سُہ گٔے نمازِ تراویح۔ یہِ تراویح چھُنہٕ اسہِ بار بار پٮ۪وان پرٕنۍ، یہِ چھِ ؤریَس منٛز کیٛاہ پٮ۪وان پرٕنۍ؟ اَکہِ لٹہِ۔ اگر نمازِ فجر کیٛاہ چھُٹیٛاے، أمِس چھُ قضا کرٕنۍ۔ اگر نمازِ ظہر چھُٹیٛاے، أمِس چھُ اسہِ قضا کرٕنۍ۔ اگر عمرِ منٛز واریاہ آسن گٔمژٕ اَدٕ، أمِس چھُ قضا چھُ ادا کرٕنۍ۔ یِمن أسۍ ونان چھِ قضایہِ عمریہ۔ مگر تراویح میانیو عزیزو، یس یہِ موقعہٕ میلہِ، یہِ سمجھو یہ ہمارے لیے فضل ہے، اللہ کا فضل ہے۔ فرموو، اگر تراویح چھوٹے، وۄنۍ زن دپہِ ہے، یہِ کرہا بہٕ یہِ تراویح ادا، امہِ تراویح نمازِ ہٕنٛز قضا چھُنہٕ کینٛہہ۔ توے فرموو حضوٗرو، فرموو، پانٛژھ چیٖز زٲنِو، پانٛژو چیٖزو برونٛٹھ غنیٖمت۔ پانٛژو چیٖزو برونٛٹھ زٲنِو غنیٖمت۔ ییٚلہِ اِنسانَس صحت آسہِ، کیٛاہ آسٮ۪س؟ صحت۔ صحت آسہِ، یہِ صحت گژھِ زانُن غنیٖمت۔ اتھ صحتس منٛز ہیٚکہِ یہِ تراویح تہِ ادا کٔرِتھ، اتھ صحتس اندر ہیٚکہِ یہِ روزٕ تہِ تھٲوِتھ، اتھ صحتس اندر ہیٚکہِ یہِ حج تہِ کٔرِتھ، نوافل تہِ پٔرِتھ، تلاوت تہِ کٔرِتھ۔ مگر میانیو عزیزو، کۭتیاہ تِم بُزرگ چھِ وٕنکیٚنس یِم بسترس اندر چھِ، کۭتیاہ تِم نوجوان چھِ وٕنکیٚنس یِم زیرِ علاج چھِ، کۭژاہ تِم مستوٗرات چھِ وٕنکیٚنس یِم بیمار چھِ، تِمن چھُ طلب، تِمن چھُ شوق، کاش اسہِ تہِ آسہِ ہے رب ذوالجلالن صحت بخشومُت، کاش أسۍ تہِ آسو تندرست، کاش سون صحت تہِ آسہِ ہے اجازت دِوان، أسۍ تھاوہو روزٕ، أسۍ پرہو تراویح، أسۍ پرہو نوافل، مگر صحت چھُنہٕ تِمن اجازت دِوان۔ توے فرموو حضوٗرو، صحت چھُ نعمت۔ صحت کیٛاہ چھُ؟ نعمت۔ نعمت۔ اتھ نعمتس کیٛاہ ٲسِو تُہۍ کران؟ قدر۔ ییٚلہِ یہِ نعمت، ییٚلہِ یہِ صحت چھُ بگڑان، پتہٕ چھُ انسان واے والا کران، مگر تمہِ ساتہٕ چھُنہٕ موقعہٕ آسان کِہیٖنۍ۔ میانیو عزیزو، بزرگو، دوستو، دوٚیِم چیٖز فرمووُکھ، زندگی، موت سے پہلے زندگی، مرنہٕ برونٛٹھ۔ ییٚلہِ انسان مرنُک موقعہٕ چھُ واتان، پتہٕ زن دپہِ ہے، اے رب ذوالجلالہ، وۄنۍ دیُت مےٚ اکھ موقعہٕ، کیٛاہ؟ اکھ موقعہٕ دیُت مےٚ ژےٚ، وۄنۍ بیٚہما بہٕ سٲرسٕے زندگی، کیٛاہ بیٚہما بہٕ؟ روزدر۔ اب کوئی موقع نہیں۔ اس لیے میانیو عزیزو، بزرگو، دوستو، ییٚلہِ انسانس کُنہِ وِزِ کانٛہہ نیکی کرنُک موقعہٕ آسہِ میلان، کیٛاہ آسہِ میلان؟ نیکی کرنُک موقعہٕ آسہِ میلان، یہِ گژھِ سمجھُن، یہِ چھُ مےٚ پٮ۪ٹھ رۄب سُنٛد فضل۔ یِم پٔتمہِ ؤری رمضان المبارکس منٛز موجود ٲسۍ، تراویح منٛز شٲمِل ٲسۍ گژھان، افطار مجلس منٛز شٲمِل ٲسۍ گژھان، تلاوت قرآن ٲسۍ بوزان، آج وہ ہمیں نظر نہیں آتے۔ آز کوٚرُن اسہِ پٮ۪ٹھ فضل، آز چھِ أسۍ رمضان المبارکس اندر موجود۔ کیٛاہ پتہ آیندٕ سال آسوا موجود کِنہٕ نہ؟ کیٛاہ آیندٕ سال ہٮ۪کوا نمازِ تراویح پٔرِتھ کِنہٕ نہ؟ میانیو عزیزو تہٕ بزرگو، ابھی بھی موقع ہے، یِم لمحات، یہِ وقت، یہِ مہ کٔرِو ضایع کینٛہہ۔ یہِ سورُے کٔرِو، یہِ چھُ کیٛاہ رٮ۪تھ؟ یہِ چھُ منٛگہٕ منٛگُک رٮ۪تھ۔ کیٛاہ چھُ رٮ۪تھ؟ منٛگہٕ۔ ترٛٮ۪ن حصن منٛز کوٚر بیان جناب رسول اکرم۔ صلی اللہ۔ فرمووُن، اولہ رحمۃ، دوٚپنُکھ، گۄڈٕنیُک عشرٕ کیٛاہ چھُ؟ رحمتُک۔ یتھ اندر رحمتٕکۍ دروازٕ یَلہٕ چھُ آسان، جٲری چھُ آسان۔ فرموو، دامن پھٔہلٲیِو کس؟ ذاتِ پاکِ حضرت اللہ۔ فرمووُن، دوٚیِم عشرٕ، گۄڈٕنیُک عشرٕ لوٚگ اختتام گژھنہِ، اکھ ٲخری دۄہ، دوٚیِم عشرٕ لوٚگ گژھِ وۄنۍ شروع۔ فرمووُکھ، دوٚیِم عشرٕ کیٛاہ چھُ؟ مغفرت۔ فرمووُکھ، دوٚیمِس عشرس منٛز چھُ مغفرت۔ فرمووُکھ، آخری عشرٕ ییٚلہِ رمضان المبارک چھُ آسان، فرمووُکھ، عتق من النار۔ فرمووُکھ، ییٚلہِ وۄنۍ آخری رمضان مبارک اختتام چھُ گژھان، اَمہِ دۄہ چھُ رب ذوالجلال پننٮ۪ن بندن نارِ جہنم نِش کیٛاہ کران؟ آزاد۔ مگر تِمن چھُ گژھان افسوس پتہٕ، یِمو نہٕ یتھ ماہِ رمضانس قدر چھِ آسان کٔرمٕژ کینٛہہ۔ مگر پتہٕ چھُنہٕ افسوس، توے چھِ ونان، دپان، ہر کام کا ایک وقت ہوتا ہے۔ یُس کٲم وقتس پٮ۪ٹھ چھِ یِوان کرنہٕ، تمیُک پھل کیٛاہ چھُ میلان؟ رُت۔ ہر کام کا ایک وقت ہوتا ہے، دل کو بھی آرام ہو ہی جاتا ہے۔ یُس کٲم وقتس پٮ۪ٹھ چھِ یِوان کرنہٕ، دِلس کیٛاہ چھُ میلان؟ آرام۔ آرام۔ دِلس کیٛاہ چھُ میلان؟ اطمینان۔ اگر نماز یی وقتس پٮ۪ٹھ ادا کرنہٕ، انسان چھُ پنُن پان کیٛاہ باسان؟ ہلکہٕ۔ روزٕ یِن تھاونہٕ صحیح طریٖقس منٛز، انسان چھُ باسان، میں نے اچھا عمل کیا۔ اگر یہِ وقتس پٮ۪ٹھ یہِ عمل یی نہٕ کرنہٕ کینٛہہ، سُہ ثواب، سُہ فٲیدٕ چھُنہٕ أمِس میلان، سُہ پھل چھُنہٕ أمِس میلان کینٛہہ، یُس أمِس پننہِ وقتہٕ پھل میلہِ۔ تہٕ میانیو عزیزو بزرگو، اگرچہِ ماہِ رمضان المبارکٕچ روزٕ اَسہِ فرض آے، کینٛژن یُس مےٚ وُنۍ عرض کوٚر، أسۍ ییٚلہِ مستحب ہلکہٕ سمجھو، سُنت ہلکہٕ سمجھو، فرض ہلکہٕ سمجھو، پتہٕ چھِ اَسہِ دھیرے دھیرے أسۍ وارٕ وارٕ فرض تہِ ترک کرنٕچ کوٗشش کران۔ ماہِ رمضان المبارکس منٛز اگر کینٛہہ گُنجٲیش آے، مثلاً قرآنِ پاکن ووٚن، فمن کان منکم مریضا، أسۍ چھِ مریضس تشریح کران، اگر زُکام کھوٚت تہٕ ترٛایہِ روزٕ، معموٗلی بُخار کھوٚت تہٕ ترٛایہِ روزٕ، معموٗلی کلس کوٚرُن دود تہٕ ترٛایہِ روزٕ۔ علماء کرام فرماوان، مفسرین فرماوان، فمن کان مریضا سۭتۍ گوٚو مُراد، اگر تیُتھ کانٛہہ بیمار آسہِ، یہِ تھایہِ روزٕ، أمِس دی کانٛہہ ڈاکٹر صلاح، اگر ژٕ روزٕ تھاوکھ، اَمہِ چانہِ روزٕ سۭتۍ ہیٚکہِ یہِ بیمٲرۍ بٔڑِتھ، یا بیمٲرۍ ہیٚکہِ بٔڑِتھ، اَتھ منٛز ہیٚکہِ اضافہٕ گٔژھِتھ، ژےٚ چھُے یہِ روزٕ لازماً ترٛاوٕنۍ۔ تَتھ صوٗرتَس منٛز چھُ علماء کرام أمِس دَپان، أمِس چھُ رۄخصت، مگر معاف چھُس نہٕ روزٕ کینٛہہ۔ ییٚلہِ یہِ تَمہِ پَتہٕ صحت یاب گژھِ، کیٛاہ گژھِ؟ صحت یاب۔ تَمہِ پَتہٕ چھُس یِمَن روزَن ہٕنٛز قضا کَرٕنۍ۔ بس یہِ بس تھاو یاد۔ بیٛاکھ اَکھ بیمار چھُ، یُس بُزرگ چھُ، ییٚمِس نہٕ وۄنۍ کانٛہہ اُمیدٕے چھُ بہٕ گژھٕ ٹھیٖک، أمِس چھُ وَنان شریعت کِس اصطلاحَس منٛز شیخ فانی۔ کیٛاہ چھِ وَنان؟ شیخ فانی میٖنٕز گوٚو سُہ عمر رسید بُزرگ، ییٚمِس نہٕ کانٛہہ اُمیدٕے چھُ بہٕ ہٮ۪کہٕ صحت یاب گٔژھِتھ، تٔمِس تہِ چھُ حُکُم، تَمہِ پَتہٕ کَرِ سُہ یِمَن روزَن ہُنٛد کیٛاہ ادا؟ فدیہ کَرِ ادا۔ بیٚیہِ کَرِ منٛگہٕ منٛگ، بیٚیہِ کَرِ زارٕ پار ذاتِ پاکِ حضرتِ اللہ۔ مگر ییٚمِس اُمید آسہِ، بہٕ گژھٕ صحت یاب، بہٕ گژھٕ ٹھیٖک، بہٕ گژھٕ ٹھیٖک، تٔمِس چھُ تِمن پتہٕ یِم تٔمِس روزٕ چھُٹیٛاے ماہِ رمضان المبارکس منٛز، تٔمِس چھُ ضروٗرن یِمن روزن ہٕنٛز کیٛاہ کرٕنۍ؟ قضا۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ خدایا سٲنِس منٛگنس اجابت۔ آمین۔ خدایا سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ آمین۔ سٲنۍ مشکل کر آسان۔ آمین۔ سانہِ پریشٲنی کر دوٗر۔ آمین۔ خدایا سانٮ۪ن جوانن حفاظت۔ آمین۔ شہر بستی کر حفاظت۔ آمین۔ عالمِ اسلامس حفاظت۔ آمین۔ خدایا ییٚلہِ تیٚلہِ با ایمان در زبان یِہے کلمہ۔ لا الہ الا اللہ محمد رسول اللہ۔